اوم نمو ناراینایہ، گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہُنٛد یہِ ارجُن تہٕ بھگوان سُنٛد یہِ سمواد روٗپی گیتا شاستر۔ یُس انتم چرنس منٛز أسۍ وٕنکٮ۪ن 18مہِ ادھیایہِ منٛز چھِ، وٕنکٮ۪ن پرو أسۍ 74ہِم تہٕ 75ہِم شلوک اَمیُک۔ یہِ کینٛژھا بھگوانن ووٚن وُنیُک تام گیان مہاتما ارجُنس، سُہ بوٗز سورُے سنجے، یُس دھتراشٹر سُنٛد منتری اوس۔ کیازِ تٔمِس ٲس دِوِ درشٹی بھگوان وید ویاس جِین دِژمٕژ۔ بھاگیوان اوس یہِ سنجے، ییٚمۍ یہِ سورُے وُچھ، یہِ یُدُک حال۔ سُے سنجے چھُ یتھ شلوکس منٛز ونان دھتراشٹرس کُن۔ یہِ شلوک پرو أسۍ۔ اِتیہم واسُدیوस्य پارتھस्य چ مہاتمنः संवादमिमं अवशोषं अद्भुतं रोमहर्षणम्। 74ہِم بیٚیہِ پرو۔ इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं अशोषं अद्भुतं रोमहर्षणम्। یتھ شلوکس منٛز چھُ وۄنۍ گۄڈٕنِچہِ ادھیایہِ ہٕنٛدِ 20مِس شلوکس منٛز گوٚو اتھٕ سۭتۍ شروع شری کرشن ارجُن سموادے کِس روٗپس منٛز گیتا ہُنٛد پرارمبھ۔ بُتھِ چھُ پتہٕ اِتی پدٕ سۭتۍ سماپتی گژھان۔ تہٕ یتھ منٛز چھُ سنجے دھتراشٹر سُنٛد منتری تٔمِس سورُے سُہ حال ونان، کیٛاہ وُچھ مےٚ وۄنۍ۔ دھتراشٹر سٕنٛدِ پرشن انُسار بھگوان شری کرشن تہٕ ارجُن سمواد روٗپ گیتا شاسترُک ورنن کٔرِتھ تہٕ تمیُک اُپسمہار کٔرِتھ چھُ وۄنۍ سنجے دۄن شلوکن منٛز، 74 تہٕ 75، دھتراشٹرس برونٛٹھ کنہِ گیتا جی ہُنٛد مہتو پرکٹ کران۔ کیازِ دھتراشٹرن ووٚن تٔمِس وۄنۍ پتہٕ کیٛاہ گوٚو تتہِ دٔلیٖل۔ مہتو چھُ پرکٹ تمیُک گیتا جی ہُنٛد۔ سنجے سنجے چھُ منتری دھتراشٹر سُنٛد۔ इत्यहं वासुदेवस्य पार्थस्य च महात्मनः। اِتی پدٕ سۭتۍ چھُ وٕنکیٚنس ییٚتہِ شروع یِوان کرنہٕ۔ اِتی، اِتی۔ اتھٕ تہٕ اِتی پوٚر اَسہِ۔ اتھٕ چھُ یِوان شروٗعس منٛز لیکھنہٕ، اِتی چھُ یِوان سماپتی منٛز۔ گوٚو ییٚمیُک اُپسمہار گوٚو پوٗرن گٔے یہِ گیتا جی۔ اِتی پدُک ارتھ چھُ گیتا جی ہٕنٛدِ اُپدیشٕچ سماپتی یِوان ماننہٕ۔ بھگوان سُنٛد پرشن چھُ امہِ شلوکُک ارتھ چھُ سنجے ونان کہِ یِتھ کٔنۍ ہسا مےٚ بھگوان واسُدیو تہٕ مہاتما پرتھا پُتر ارجُن سُنٛد یہِ رومانچت کرن وول ادبھُت سمواد بوٗز مےٚ سورُے۔ بھگوانس واسُدیو نامُک پریوگ کٔرِتھ پارتھس مہاتما وشیشن دِتھ کیٛاہ چھُ باو، امہِ سۭتۍ چھُ سنجے گیتا جی ہُنٛد مہتو پرکٹ کران، اتھ کۭژاہ مہما چھِ۔ ابھیپراے چھُ کہِ ساکشات نر رشی سٕنٛدِس اوتارس منٛز مہاتما ارجُن سٕنٛدِس پرژھنس پٮ۪ٹھ سارنٕے ہٕنٛدِس ہردیس منٛز نِواس کرن وول سرو ویاپی پرمیشور شری کرشن سٕنٛدِ ذٔریعہٕ یُس اُپدیش وننہٕ آو، سُہ چھُ ساری کارنہٕ کِنۍ سٮ۪ٹھاہ مہتو تھاوان۔ دوٚیِم کانٛہہ شاستر چھُنہٕ اَمِچ برابری ہٮ۪کان کٔرِتھ، کیٛازِکہِ یہِ چھُ سمست شاسترن ہُنٛد سار آمُت وننہٕ۔ इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम्। संवादम् پدس سۭتۍ چھُ ادبھُتم संवादम् इमम् औशसम् अद्भुतं रोमहर्षणम्। ادبھُتم، رومہرشنم وشیش دِنُک کیٛاہ مطلب چھُ؟ اتنس چھُ یِمن دۄنوٕنی وشیشن ہُنٛد پریوگ کٔرِتھ چھُ سنجے یہِ باو ونان کہِ مہاتما ارجُن سٕنٛدِس پرژھنس پٮ۪ٹھ ساکشات پرمیشورن یہِ کینٛژھا تٔمِس اُپدیش دیُت، سُہ اوس سٮ۪ٹھاہ ادبھُت، آشچریہ جنک تہٕ اسادھارن۔ امہِ سۭتۍ چھِ منُشہِ سٕنٛدِ تہٕ بھگوان سٕنٛدِ دِوِ الوکِک گُن، پربھاو، ایشوریُک تہٕ سمگر روٗپُک پوٗرٕ گیان گژھان تہٕ منُش چھُ یوٗتاہ یوٗتاہ اتھ بوزِ تہٕ سمجھِ، تیوٗت تیوٗت چھُ سُہ ہرشِت گژھان، آشچریہ منٛز گژھان تہٕ شریٖر چھُ پُلکِت تٔمِس گژھان۔ سمست شریٖرس منٛز چھُ رومانچ گژھان تٔمِس اور سُہ چھُ دُکھو سنکٹو نِش مۄکلان تہٕ پرم پدوی پراپت کران۔ اشوشم پدُک ارتھ کیٛاہ چھُ؟ اشوشم گوٚو بوٗز ہسا یہِ گیان۔ امہِ سۭتۍ چھُ سنجے یہِ باو ونان کہِ یہِ ادبھُت آشچریمے اُپدیش بوٗز مےٚ سورُے۔ یہِ ٲس میانہِ خٲطرٕ سوبھاگٕچ کتھ۔ گیتا جی ہُنٛد سمیک پرکار سان شرٛوَن کرُن، کیٖرتن کرُن، پٹھن پاٹھن کرُن، منن کرُن تہٕ دھارن کرُن پزِ پرٛٮ۪تھ کٲنٛسہِ۔ انیہ شاسترن ہٕنٛزِ سنگرہ سۭتۍ کھۄتہٕ چھُ گیتا شاستر سٮ۪ٹھاہ مہتو تھاوان، کیازِ یہِ چھُ سویم پدمنابھ بھگوان وشنو سٕنٛدِ مُکھ کمل منٛز درٛامُت۔ ارجُن سٕنٛدِ خٲطرٕ چھُ مہاتمنا تہِ دیُتمُت ییٚتنَس۔ مہاتمنا۔ اِتیہم واسُدیوسیہ پارتھسیہ چ مہاتمنا، پارتھ تہِ تہٕ مہاتمنا تہِ۔ امیُک چھُ یِہوٚے باو کہِ ارجُن کوتاہ مہان تہٕ وِلکشن پُرُش چھُ، ییٚمہِ سٕنٛزِ آگیایہِ ہُنٛد پالن سویم بھگوان کران چھُ۔ ارجُن چھُ ونان کہِ ہے اچُت، میون رتھ کر ژٕ دۄنوٕنی سیناین منٛزس کھڑا۔ گۄڈٕنِچ ادھیا، 21ہِم شلوک۔ بھگوان چھُ دۄنوٕنی سیناین منٛزس رتھ کران کھڑا۔ ییٚتٮ۪تھ گیتا جی منٛز ارجُنن کوٚر بھگوانس پرشن، تتٮ۪تھ تتٮ۪تھ چھُ بھگوان تتھ پریمہٕ سان، وِستار سان جواب دِوان۔ اس لیے چھُ ونان سنجے کہِ مہاتما ارجُن سُنٛد تہٕ بھگوان واسُدیو سُنٛد سنواد بوٗز مےٚ سورُے۔ یہِ سموادس منٛز چھُ ادبُت تہٕ روم ہرشک پناہ۔ شاسترن منٛز پرایہ چھِ یہِ کتھ یِوان کہِ سنسارٕچ نِورتی کرنہٕ سۭتۍ چھُ مۄنُش پارمارتھِک مارگس پٮ۪ٹھ ہٮ۪کان پٔکِتھ۔ تٔمِس چھُ کلیان گژھان۔ بھگوان چھُ ونان گیتا جی منٛز، کہِ کانٛہہ تہِ پرِستھِتی، اوستھا، گھٹنا، دیشکال، تمیُک سدُپیوگ سۭتۍ چھُ منُش کلیان ہٮ۪کان پراپت کٔرِتھ، مُکتی ہٮ۪کان پراپت کٔرِتھ۔ کیازِ جنم مرن روٗپ بندنس منٛز چھُ سنسارُک راگٕے اکھ اڑچن، اکھ کارن اکھ۔ اس لیے چھُ یتھ شلوکس منٛز بھگوان ارجُن ونان، وید ویاس جی سٕنٛدِ واسُدیو بھگوانس کہِ واسُدیو تہٕ پارتھس مہاتمنا، سنجے چھُ ونان دھرتراشٹرس بھگوان واسُدیو جی سُنٛد تہٕ مہاتما ارجُن سُنٛد یہِ سمواد یُس ادبُت چھُ، الوکِک چھُ، دِوِ چھُ، سُہ بوٗز مےٚ سورُے، کیازِ تس ٲس وید ویاس جِین دِوِ نیتر دِتمٕژ، دِوِ درشٹی، تمہِ کِنۍ ہیوٚک تٔمۍ سُہ سورُے وٕچھِتھ۔ امہِ پتہٕ چھُ أتھۍ سۭتۍ وۄنۍ 65 شلوک، یہِ تہِ چھُ پرُن أتھۍ سۭتۍ اَسہِ۔ یہِ کینٛژھا گیان سُہ مۄکلوو سورُے بھگوانن ؤنِتھ، وۄنۍ چھُ یہِ نچوڑ یِمن شلوکن منٛز۔ یہِ چھُ پوٗرٕ گژھان وۄنۍ گیتا جی دۄن ترٛٮ۪ن شلوکن منٛز پوٗرٕ گژھان۔ اس لیے چھُنہٕ زیادٕ یِمن منٛز تیوٗت وٮ۪ژھناوُن کینٛہہ۔ 65 شلوک چھُ۔ ویاس پرسادات شرُتوان ایتت گُہیم اہم پرم۔ یوگم یوگیشورات کرشنات ساکشات کتھیتہ سویم۔ 65۔ بیٚیہِ پرہون۔ ویاس پرسادات شرُتوان ایتت گُہیم اہم پرم۔ یوگم یوگیشورات کرشنات ساکشات کتھیتہ سویم۔ ییٚمہِ شلوکُک ارتھ چھُ 65مُک، ویاس جی سٕنٛزِ کرپایہِ سۭتۍ پارمارتھِک مارگس منٛز یُس کانٛہہ پوٚز سادھک چھُ آسان، تٔمِس چھُ ییٚمہِ کُنہِ سۭتۍ کُنہِ طریٖقہٕ لابھ گژھان، تَتھ چھُ سُہ کرتگیتا پرکٹ کران۔ تہٕ سنجے تہِ چھُ یِمن ترٛٮ۪ن شلوکن منٛز، 75، 76، 77۔ ترٛٮ۪ن شلوکن منٛز ویاس جی سٕنٛز کرتگیتا پرکٹ کران، ویاس جی یس تہِ مہربان سٮ۪ٹھاہ، ویاس جی سُنٛد آبھار پرکٹ کران کہِ ییٚمۍ مےٚ دِوِ نیتر دِت تہٕ مےٚ ہیوٚک یہِ یُدُک سورُے حال تہِ وٕچھِتھ تہٕ بھگوان کرشن سُنٛد وِراٹھ سوروٗپ تہِ وٕچھِتھ۔ ییٚمہِ شلوکُک ارتھ چھُ یِہوٚے، ویاس جی نہِ کرپایہِ سۭتۍ مےٚ سویم پرم گوپنی یوگ گیتا گرنتھ ونان ونان ساکشات یوگیشور بھگوان شری کرشنس نِش بوٗز مےٚ سُہ سورُے۔ ویاس پرسادات۔ امہِ سۭتۍ چھُ سنجے ویاس جیَس پرتی کرتگتا بھاو پرکٹ کران۔ ابھیپراے چھُ یِہوٚے کہِ بھگوان ویاس جیَن کٔر دیا تس پٮ۪ٹھ۔ سُہ چھُ دپان، سنجے، أمۍ ہسا کٔر مےٚ پٮ۪ٹھ دیا، مےٚ دِژٕن دِوِ درشٹی، ارتھات دوٗر دیشہِ پٮ۪ٹھ تہِ وُچھن وول گھٹنایہِ ہیٚچ مےٚ وُچھِتھ، بوٗزِتھ، سمجھِتھ۔ یہِ ادبھُت شکتی کٔر مےٚ تٔمی پردان ویاس بھگوان۔ تمی کارن چھُس از بہٕ بھگوان سُنٛد یہِ دِوِ اُپدیش بوزنہٕ پتہٕ، یُس زن مےٚ بوزنہٕ خٲطرٕ میوٗل، نتہٕ نسا اوسُس بہٕ اتھ لایق کینٛہہ۔ سُہ گوٚو ویاس پرسادات، ویاس جی نہِ کرپایہِ سۭتۍ۔ ایتتھ، تتھ سۭتۍ چھُ پرم تہٕ گُہیم تہٕ یوگم۔ یِم چھِ ترٛےٚ، پرم، گُہیم تہٕ یوگم وِشیشن۔ امیُک بھاو کیٛاہ چھُ؟ ویاس پرسادات شرُتوان ایتتھ گُہیم پرم یوگم۔ ایتتھ پد چھُ ییٚتہِ شری کرشن تہٕ ارجُن سٕنٛدِ سمواد روٗپ گیتا شاسترُک واچک۔ اتھ سۭتۍ چھُ پرم وِشیشن دِتھ یہِ بھاو دیُتمُت تٔمۍ کہِ اتِشے اُتم چھُ یہِ، گُہیہِ چھُ یہِ۔ وِشیشن دِتھ چھُ یہِ بھاو ونان کہِ یہِ چھُ اتٮ۪نتھ گُپت تھاوُن لایق۔ ان ادھِکٲرین نِش چھُنہٕ یہِ ورنن کرُن۔ تہٕ یوگم وِشیشن دِتھ چھُ یہِ بھاو ونان کہِ بھگوانس سٕنٛدِ پراپتی اُپاے بھوٗت کرم یوگ، گیان یوگ، دھیان یوگ تہٕ بھکتی یوگ سادھناین ہُنٛد اتھ منٛز ٹھیٖک ٹھاک ورنن آمُت۔ سویم ارتھات شرٛدھا پوٗروک امیُک پاٹھ تہِ چھُ پرماتما سٕنٛدِ پراپتی ہُنٛد سادھن بننس منٛز یوگ بنان۔ امہِ سۭتۍ چھُ سنجے دھرتراشٹرس پرتی یہِ بھاو پرکٹ کران کہِ یہِ گیتا شاستر یُس زن مےٚ تُہنٛدِ مُکھہٕ منٛز بوٗز، یہِ چھَنہٕ کانٛہہ تِژھ کتھ کہِ کٲنٛسہِ چھِ ؤنۍمٕژ یہِ کتھ بیٚیہِ نفرن، تٔمۍ ؤنۍ پتہٕ مےٚ کہِ أمۍ ہسا اوس یہِ ووٚنمُت۔ یہِ چھُنہٕ سۄ کتھ کینٛہہ، بلکہِ یہِ کتھ چھِ آنکھوں دیکھا حال، یہِ ہسا چھِ مےٚ پانہٕ پرتیکش وُچھمٕژ۔ سمست یوگ شکتین ہٕنٛدۍ ادھیکش سرو شکتیمان سویم بھگوان شری کرشن مُکھاربِند منٛز تمہِ وقتہٕ ییٚمہِ ساتہٕ ارجُن اوس تس یہِ ونان کہِ مےٚ بوٗز یہِ پرتیکش سورُے۔ یِہوٚے وُچھ مےٚ تہِ یہِ سورُے پرتیکش روٗپس منٛز۔ اس لیے ایتت گُہیم پرم یوگم، سمست یوگن ہُنٛد مہان ایشور سٕنٛدِ ذٔریعہٕ وننہٕ آمُت یہِ گیتا شاستر چھُ یوگ تہٕ یوگ شاستر۔ یہِ گیتا شاستر چھُ اتٮ۪ن تہِ شریشٹھ تہٕ گوپنی، اتھ برابر شریشٹھ تہٕ گوپنی دوٚیِم کانٛہہ سمواد وُچھنس بوزنس منٛز چھُنہٕ آمُت۔ جیٖوٕ سُنٛد بھگوانس سۭتۍ یُس نِتہِ سمبنٛد چھُ روزان، تمیُک ناوٕے چھُ یوگ۔ تتھ نِتہِ یوگس پہچان کرنہٕ خٲطرٕ کرم یوگ، گیان یوگ، آدِ یوگ تہِ چھِ آمٕتۍ وننہٕ۔ یوگیشورات کرشنات ساکشات کتھیتہ سویم۔ سنجے سٕنٛدِ آنندٕچ کانٛہہ سیٖما چھنہٕ روزان۔ زبردست پرسن چھُ سنجے، آنندت چھُ۔ اس لیے چھُ سُہ ہرش اُلاسس منٛز آمُت وٕنکٮ۪ن مست امہِ یوگُک ونان کہِ مےٚ ہسا سمست یوگُک مہان ایشور، یُس چھُ ساکشات بھگوان، تٔمۍ سٕنٛدِ شری کرشن سٕنٛدِ مُکھٕ منٛز بوٗز مےٚ یہِ۔ اور سنجے چھُ یوگیشورات کرشنات ساکشات کتھیتہ سویم۔ یِم پانٛژھ شبد وننٕچ کیٛاہ آوشکتا چھِ؟ سنجے چھُ یِمن شبدن ہُنٛد پریوگ کٔرِتھ یہِ ونُن یژھان کہِ مےٚ ہسا کوٚر یہِ سمواد پرمپرایہِ سۭتۍ، بوٗز نہٕ مےٚ یہِ، بلکہِ کٲنٛسہِ ووٚن مےٚ یہِ تہِ تہِ نہٕ۔ یہِ کتھ تہِ چھَنہٕ کینٛہہ، یہِ ہسا چھُ مےٚ پانہٕ سویم بھگوان سٕنٛدِ مُکھارِ بِنٛدٕ منٛز بوٗزمُت۔ سویم بھگوان سٕنٛدِ مُکھارِ بِنٛدٕ منٛز۔ اس لیے چھُ یتھ شلوکس منٛز یُس 74 تہٕ 75 شلوک۔ 74 تہٕ 75 شلوکس منٛز کوٚر سنجین تہِ دھرتراشٹرس نِش سورُے حال بیان تہٕ پانہٕ تہِ گوٚو سنجے سٮ۪ٹھاہ بھاو وِبھور، پرسن مُدرایہِ منٛز۔ یوٗتاہ گیان بوٗزِتھ، یوٗتاہ دِوِ کرپا تٔمِس پٮ۪ٹھ برسے۔ سُہ چھُ دَپان، مےٚ تہِ ہسا کوٚر یہِ سورُے حال وُچھ مےٚ تہِ۔ اس لیے چھُ سُہ تہِ بھگوان وید ویاس جی سُنٛد آبھار پرکٹ کران، کرتگیہ روزان تس۔ یہِ چھُ 74 تہٕ 75 شلوک۔ پتہٕ چھُ 76، 77 تہٕ 78، ترٛےٚ شلوک چھِ وۄنۍ یتھ۔ یِم چھِ لاسٹٕکۍ شلوک، پوٚتُس مہتوپورن شلوک۔ یتھ دِمو وِرام، پتہٕ وٕچھو باقین شلوکن منٛز۔ کرشنم وندے جگت گُرو۔